ؤنۍ تو کیٛاہ چھِ وَنان اَتھ؟ یِمو یہِ چیٖز گۄڈٕنِچ لَٹہِ آسہِ وٕچھمُت، تہٕ تِم تہِ وَنان، اَسہِ وٕچھ یہِ گۄڈٕنِچ لَٹہِ۔ تہٕ یِم دوس، یِم پرٛزناوان آسان یَتھ، یُس زَن یہِ بَنیومُت چھُ یِمَن کانٮ۪ن ہُنٛد، یِم دوس اَتھ پرٛزنٲوِتھ ہٮ۪کَن، تِم تہِ وَنَن اَسہِ۔ تہٕ خٲر، بہٕ نِمہٕ نہٕ زیادٕ وقت تُہٕنٛدِس اَتھ یاد پاونَس خٲطرٕ تہِ کینٛہہ۔ یَتھ چھِ وَنان أٹ یا ؤنِوُس یٔٹ، یِتھ کٔنٮ۪تھ تُہۍ ناو ہیٚیِو ییٚمیُک۔ أٹ ؤنِو سا، یٔٹ ؤنِو سا، غرض غایت چھُ یہِ سانہِ کٲشرِ شعوٗرُک سُہ اکھ نموٗنہٕ، یُس واریاہ کال برٛونٛہہ سانیو یِمو پُروَجو، سانیو پُرکھو پننہِ دٮ۪ماغ کہِ استعمال سۭتۍ بنوو، ایجاد کوٚرُکھ یا اِنوٮ۪نٹ کوٚرُکھ، دۄنوَے لفظ ہٮ۪کہٕ بہٕ ییٚتہِ استعمال کٔرِتھ۔ تہٕ یۄس یہِ یٔٹ ٲس آسان، یہِ ٲس اَمہِ انمان یِمو بنٲومٕژ یِمن کانٮ۪ن ہٕنٛز، زِ یہِ ہیٚکہِ ہے اِنسانَس پھیٚکِس پٮ۪ٹھ روٗزِتھ، چوٗنٛکہِ گۄڈٕ آسہٕ نہٕ یِم گاڑِ کینٛہہ، گۄڈٕ ٲسۍ نہٕ یِم آسان یِم ریٖڈِ اَسہِ کینٛہہ، مال یا کانٛہہ چیٖز اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ واتناونہٕ خٲطرٕ۔ تہٕ پَتہٕ کوٚڑ یِمو سانیو پُروَجو یِہوٚے طریٖقہ کار، ییٚمہِ سۭتۍ یِمو پنٛنہِ زِندگی منٛز تھوڑا بہت آسٲنی أنۍ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ پَنٕنۍ چیٖز نِنَس۔ تہٕ تُہۍ وٕچھِو کَمہِ فنہٕ سان چھَکھ یہِ بۄنہٕ پٮ۪ٹھ ییٖرمٕژ۔ تہٕ اَتھ چھُکھ تھوٚومُت اَندو سپوٹ یِمَن ژورٮ۪ن لورٮ۪ن ہُنٛد۔ تہٕ بُتھِ چھُ حظ بَنومُت بیگٕکۍ پٲٹھۍ، پِٹھوٗ بیگٕکۍ پٲٹھۍ اَصٕل پٲٹھۍ یہِ اَٹہٕ، تاکہِ اگر اَتھ منٛز کانٛہہ گوٚب چیٖز تھاوو، وزن آسہِ اَتھ ٹھیٖک، یہِ گژھِ نہٕ پھیٚکٮ۪ن آزار واتناوُن کِہیٖنۍ تہِ۔ تہٕ بیٚیہِ وٕچھِو یہِ سرٛنۍ کۭژاہ چھےٚ۔ بہٕ ہٮ۪کہٕ نہٕ انداز کٔرِتھ کینٛہہ، اَتھ ژور ترٛکھ، پانٛژھ ترٛکھ واتنا، مگر واقعی طور چھےٚ یہِ سٮ۪ٹھاہ بٔڑ، باڑو دار، یَتھ منٛز ٹھیٖک ٹھاک تعدادَس منٛز کانٛہہ تہِ چیٖز سارنہٕ ہیٚکہِ ہے یِنہٕ ٲسِتھ۔ تِمن دۄہن، یِمن دۄہن یہِ استعمال چھےٚ ٲسمٕژ یِوان کرنہٕ۔ چوٗنٛکہِ وۄنۍ آز چھےٚ ریڈِ اَسہِ، آز چھِ ٹریکٹر، آز چھِ اَسہِ موبِلِٹی انگریزی پٲٹھۍ وَنان أسۍ۔ تہٕ یہِ کۭژاہ پرٛٲنۍ چھےٚ، یہِ کَرٕچ چھےٚ، بَنٲومٕژ کٔمۍ چھےٚ، اَسہِ وَنان ہلال صٲب۔ ہلال صٲب۔ مےٚ نہ حظ اوس نہٕ پانَس تہِ وَنہِ یہِ کینٛہہ۔ البتہ پَنٕنۍ باب صٲبَن کَرنٲو مےٚ اَمیُک تعارُف۔ تٕہٕنٛدِ وَننہٕ تَل چھُ وَنان سُہ تقریٖباً چھِ یہِ 60 ؤری برونٛٹھ بَنیمٕژ۔ اہن حظ۔ یا 70 تہِ۔ تُہۍ کیٛاہ چھِو ییٚتہِ وَنان؟ چوٗنٛکہِ أسۍ چھِ ترٛال علاقَس منٛز، تُہۍ کیٛاہ چھِو اَتھ وَنان؟ اَتھ چھِ وَنان أسۍ یٔٹ۔ یٔٹ۔ ٹھیٖک۔ تہٕ اَتھ منٛز ٲسۍ برونٛٹھ میٚژ تہِ یِوان اَننہٕ، بانہٕ تہِ ٲسۍ یِوان سارنہٕ۔ اہن حظ۔ یا پَنٕنۍ پَنٕنۍ آیٹم تَمہِ وقتہٕ کیٛاہ لگ بگ کۭژاہ پرٛٲنۍ ہیٚکہِ یہِ ٲسِتھ؟ انداز؟ یہِ چھُ دوٗرے تران اَسہِ فِکرِ، اگر أسۍ برونٛٹھ کُن گژھو، یَتھ چھِ واریاہ پرٛون، یہِ ہیٚتہِ اوسمُت دۄدٕ ڈوٚن تہِ۔